کشمیر ایز it is تہٕ پروجیکٹ زان طرفہٕ چھُو تۄہہِ سارنٕے گُل گٔنٛڈِتھ نمسکار۔ أسۍ چھِ تۄہہِ سارنٕے کتھ، دٔلیٖل تہٕ افسانہٕ لیٖکھِتھ سوزنٕچ دعوت دِوان۔ تُہۍ ہیٚکِو پنٕنۍ افسانہٕ، پنٕنۍ کتھٕ تہٕ پنٕنۍ دٔلیٖلہٕ اسہِ انگریزی، ہندی، اردو تہٕ بیٚیہِ کٲشرِس منٛز سوٗزِتھ۔ پروجیکٹ زان تہٕ کشمیر ایز it is چھُ یکجا اکہِ لٹہِ بیٚیہِ تۄہہِ نِش کتھ، دٔلیٖل تہٕ افسانہٕ لیکھنُک مُقابلہٕ ہٮ۪تھ پیش۔ ییٚمہِ مُقابلُک کیول مُدعا چھُ لوٗکن لیکھنہٕ خٲطرٕ کلہٕ نومراونٕچ۔ سانہِ ٹیٖمہِ ہٕنٛدۍ زانن وٲلۍ تھاون یتھ پٮ۪ٹھ پنٕنۍ راے۔ مُقابلہٕ یِیہِ 23 اکتوبر پٮ۪ٹھ شروٗع کرنہٕ۔ تہٕ سپدِ 30 نومبر 2020 دۄہ۔ نتیٖجہٕ یِن 5 دسمبر 2020 دۄہ وننہٕ۔ گۄڈٕنِکۍ ترٛٮ۪ن انعام زینن والٮ۪ن یِیہِ نقد راشی دِنہٕ۔ تۄہہِ چھُو عرض یِوان کرنہٕ کہِ پنٕنۍ کتھِ، دٔلیٖل تہٕ افسانو سۭتۍ تھٲوۍزیو پنُن ناو، پنٕنۍ تصویٖر، پنٕنۍ وٲنٛس تہٕ گریُک ایڈریس دٔستیاب۔ یہِ جمع کرنُک ٲخری دۄہ چھُ 30 نومبر 2020۔ ساروی کھۄتہٕ جان کتھ، دٔلیٖل تہٕ افسانہٕ یِیہِ پرٛاگاش تہٕ بیٚیہِ کشمیر ایز it ازس پٮ۪ٹھ پرستُت کرنہٕ۔ تُہۍ ہیٚکِو پنٕنۍ پیشکش اسہِ PDF یا وٲرڈ فارمیٹس منٛز تہِ یِمن ای میل ایڈریسس پٮ۪ٹھ سوٗزِتھ۔ ای میل ایڈریس چھِ rainamk1@yahoo.co.in تہٕ بیٚیہِ admin@kashmirasitis.com۔